أکِس ادنیٰ طٲلبِ علمس تۄہہِ برونٛہہ کُنتھ یہِ توفیق عنایت نصیب کوٚر، تُہنٛدِس خدمتس منٛز کینٛہہ کلمات عرض کرنہٕ خٲطرٕ۔ یِتھ کٔنۍ قرآنِ مجیدس منٛز پروردگار اسہِ بندن کُنتھ مُخٲطِب نصیحت تہٕ وصیت چھِ کران، تلقین چھِ کران، تلقین چھِ اسہِ کران امِچ، تُہۍ کٔرِو تقویٰ اختیار، پرہیزگٲری۔ کیازِ یُس یہِ پرہیزگٲری چھِ، یہِ چھِ أمِس اِنسان سٕنٛدِ خٲطرٕ، ٲخرت خٲطرٕ سُہ سرمارگ بنان، زادِ راہ بنان، ییٚمہِ کہِ ذٔریعہٕ یہِ اِنسان پگاہ پروردگارس نِش روزِ قیامت پنُن سر بُلند کرِ، پروردگار سٕنٛدِ عذابہٕ نِش روزِ محفوٗظ۔ سُہ اِنسان یُس دُنیاہَس منٛز تقویٰ تہٕ پرہیزگٲری اختیار کرِ، أمِس شخصس چھِ پگاہ روزِ قیامت بوٚڑ بار بُلند مرتبہٕ پروردگار عطا کران۔ یتھ منٛز اسہِ پروردگارن یہِ نصیحت کٔرمٕژ چھِ، تِمو بُرٕ کامیو نِش روٗزِو دوٗر، یِمو سۭتۍ تُہُنٛد پروردگار ناراض سپدِ۔ اگر تۄہہِ سۄ انجام دِژوٕ، ییٚلہِ اِنسان سُہ کٲم انجام دِیہِ، ییٚمہِ سۭتۍ پروردگار ناراض سپدِ، تَمہِ کہِ وجہ سۭتۍ آسہِ پگاہ تٔمِس سٮ۪ٹھاہ عذاب روزِ قیامتس منٛز۔ ییٚمِس اِنسانس منٛز تقویٰ تہٕ پرہیزگٲری آسہِ، تٔمۍ سٕنٛز اعمال چھِ تمام قبوٗل گژھان، یِتھ کٔنۍ قرآنِ مجیدس منٛز چھِ فرماوان پروردگار، "انما یتقبل اللہ متقین"۔ پروردگار چھُ متقین ہٕنٛز عملہٕ تمام قبوٗل کران۔ سُہ اِنسان یُس دُنیاہَس منٛز پنُن ٲخری سفر بنایہِ، بُرٕ کامیو نِش روزِ دوٗر، تِمو نِش روزِ دوٗر یِم اکھ أکِس ظُلم آسہِ کران، تٔمِس آسہِ نہٕ حمایت کران کینٛہہ، تَمہِ نِش آسہِ پتھ روزان۔ مظلوٗمَن سٕنٛدِ خٲطرٕ آسہِ حمایت کران۔ یہِ کُس ہیٚکہِ کٔرِتھ؟ یہِ ہیٚکہِ سُے مومِن کٔرِتھ، ییٚمِس منٛز تقویٰ تہٕ پرہیزگٲری آسہِ، تٔمِس چھُ خوفِ خۄدا آسان۔ أسۍ چھِ وَنان تقویٰ۔ یِہوٚے اِنسان آسہِ پگاہ اِنشاءاللہ سُرخرو پروردگارَس نِش۔ توے فرماوان قرآنِ مجیدس منٛز مُخٲطِب یُس سون ٹوٹھ نبی رسول خدا صلی اللہ علیہ وآلہ وسلم، أمِس مُخٲطِب فرماوان، "قل لا اسألکم علیہ اجرا الا المودۃ فی القربی۔" ییٚمہِ ساتہٕ مبعوث آو رسول خدا کرنہٕ، کَمہِ خٲطرٕ؟ یتھ اُمتس اصلاح کرنہٕ خٲطرٕ، تبلیغ کرنہٕ خٲطرٕ۔ تبلیغ کیٛاہ اوسُس کرُن؟ تبلیغ اوسُس اَمہِ موٗجوٗب کرُن، اگر کانٛہہ انہِ گٔٹِس منٛز اوس، سُہ اوسُس کڑُن، تٔمِس اوسُس نوٗر کرُن عطا، سیٚز وَتھ ٲسٕس ہاوٕنۍ، ہدایت ٲسٕس کرٕنۍ۔ اَمے خٲطرٕ آو 124,000 انبیاء سوزنہٕ، یِمو منٛز ٲخری نبی حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ ییٚمہِ ساتہٕ یِم آے مبعوث سوزنہٕ، تاکہِ یۄس تہِ ییٚتہِ جہلیت ٲس، یۄس تہِ ییٚتہِ ضلالت گمرٲہی ٲس، یِہنٛدے ذٔریعہٕ ییٚمہِ ساتہٕ یِمو اُمتس تبلیغ کوٚر، یِم درٛاے اَمہِ منٛز۔ ہدایتٕچ وَتھ کٔرٕکھ یَتھ اُمتس، اَمہِ گَٹہِ منٛز کٔڑِکھ، نوٗرس کُن أنِکھ۔ تَمہِ پتہٕ ییٚمہِ ساتہٕ تبلیغ روٗز کران، اَمہِ پتہٕ ووٚنُس، پروردگارن اتھ أمِس مخاطب سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وآلہ وسلمس۔ ییٚمہِ ساتہٕ وننہٕ آو، "ذالک الذی یبشر اللہ عبادہ"، تِمن لُکن پروردگار بشارت دِوان، خوشخبری دِوان، کٕمن؟ الذین آمنوا، یِمو ایمان اوٚن، وعملوا الصالحات، بیٚیہِ نیک نیک کامہِ انجام دِژن۔ ییٚمہِ ساتہٕ یِمو ایمان اوٚن پننِس ٹٲٹھِس نبیَس پٮ۪ٹھ، تَمہِ پتہٕ اعمالِ صالح انجام دِژکھ، تَمہِ پتہٕ آو بذریعہ حکم پروردگار سٕنٛدِ طرفہٕ أمِس ٹٲٹھِس نبی صلی اللہ علیہ وآلہ وسلمس۔ کَمہِ ساتن؟ ییٚمہِ ساتن وننہٕ آو أمِس رسول خدا صلی اللہ علیہ وآلہ وسلمس، ییٚمہِ ساتہٕ أمۍ ہجرت کٔر مدیٖنس کُنتھ، تَمہِ پتہٕ ونے أمِس انصارو، "ان ھذا رجل قد ھداکم اللہ علی یدہ"، او أمۍ سٕنٛدِ ذٔریعہٕ، رسول خدا سٕنٛدِ ذٔریعہٕ لوٚب اَسہِ ہدایت، یُس اَسہِ مبعوث اوس پروردگارن سوٗزمُت۔ تِکیازِ یہِ اوس ٲخری نبی صلی اللہ علیہ وآلہ وسلم۔ تَمہِ پتہٕ یِم پنٕنۍ، یِمن پروردگارن ہدایت کوٚر، جمع سپدان یِم مسلمان، تَمہِ پتہٕ ٹٲٹھِس نبیَس یِہوٚے کران سوال۔ تِکیازِ ییٚمہِ ساتہٕ ہجرت کٔر، شاید اوس نہٕ تٔمۍ سٕنٛدِس سرمایہ، تٔمۍ سٕنٛدِس اَتھس منٛز مال و دولت کِہیٖنۍ۔ تَمہِ پتہٕ ووٚنُس یِمو، أسۍ کرو ژےٚ مٲلی امداد عطا، ییٚمیُک ژٕ حق تھاوان چھُکھ، ژٕ کرکھ یہِ صرف۔ اَمہِ پتہٕ فرموو پروردگارن بذریعہ وحی جبرائیل امین آوُس وننہٕ، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، حکمِ پروردگار چھی، ون یِمن، "قل لا اسألکم علیہ اجرا الا المودۃ فی القربی"۔ مےٚ نہ چھُنہٕ تُہُنٛد، أمۍ یُس مےٚ تبلیغ تۄہہِ منٛز کوٚر، مےٚ نہ چھَنہٕ اَمِچ کٕہٕنۍ تہِ اُجرت ضوٚرَتھ، مےٚ نہ چھَنہٕ اَمِچ کٕہٕنۍ تہِ معاوضہٕ ضوٚرَتھ، بلکہِ الا مودۃ فی القربی، بلکہِ یہِ میٛٲنۍ مودت چھِ، میٛٲنۍ قرابت دار چھِ، یِمَن سۭتۍ محبت کَرُن۔ کیٛاہ یہِ چھا ژھوٚرُے محبت کرُن زبٲنۍ سۭتۍ؟ محبتُک مطلب گوٚو، یِم اَسہِ پروردگار ائمہ طاہرین ذٔریعہٕ اَسہِ ہدایت حکم نافذ کٔرمٕتۍ چھِ، اَتھ پٮ۪ٹھ عمل کرُن، تِہنٛز اطاعت کرٕنۍ۔ یہِ چھُ لٲزم تہٕ ملزوم اکھ محبت تہٕ بیٚیہِ اطاعت۔ أسۍ چھِ ونان رسول خداے سٕنٛدٮ۪ن قرابت دارن سۭتۍ محبت کرُن۔ ییٚلہِ انسان تِہنٛدٮ۪ن احکامن پٮ۪ٹھ پکہِ، انجام دی تِہنٛز عمل، منحرف گژھن نہٕ کِہیٖنۍ۔ یہِ حکمِ خدا چھِ، تَتھ کران لبیک۔ أسۍ چھِ وَنان محبت یِمَن قرابت، یِم رسول خداے سٕنٛدِ اہل و عیالَن منٛز یِوان چھِ۔ رٲوی کران بیان، ییٚمہِ ساتن رسول خدا صلی اللہ علیہ وآلہ وسلم فرمو، "قل لا اسألکم علیہ اجرا الا مودۃ فی القربی"، یِمو ایمان اوس حقیقی اوٚنمُت، تِمو کوٚر لبیک۔ کینٛہہ نفر ٲسۍ تِم، یِمو ووٚن، رسول خدا چھِ پننہِ زبٲنۍ ونان۔ اَمے ساتہٕ چھِ ابن عباس، یُس رٲوی چھِ، تِم چھِ فرماوان، آیہ شریفہ گٔے نٲزِل سورہ شعراہٕچ، "اما یقولون افتریٰ ساتہٕ یِمو تہمت دِژ رسول خدا صلی اللہ علیہ وآلہ وسلم، تَمہِ پتہٕ گٔے یِہے آیہِ شریف نٲزِل۔ سوال آو کرنہٕ رسول خدا صلی اللہ علیہ وآلہ وسلمس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، اَسہِ ؤنۍ تو، تۄہے ووٚنوُ، الا المودة فی القربیٰ، اگر اَسہِ یِمن پٮ۪ٹھ وٲجِب چھِ أہنٛز اطاعت، أہنٛد مودت، تیٚلہِ فرمٲیتو، من ہؤلاء الذین وجبت علینا مودتہم، تیٚلہِ کٕم چھِ تِم یِمن پٮ۪ٹھ اَسہِ حُکم چھُ نٲفذ گوٚمُت؟ فرماوان ٹوٹھ نبی صلی اللہ علیہ وآلہ وسلم، ہم العلی والفاطمہ وابناؤہما۔ ثلاث مرات، ترٛیٚیہِ لٹہِ چھِ فرماوان رسول خدا صلی اللہ علیہ وآلہ وسلم، تِم یِم تِم قرابت چھِ میٲنۍ، تِم حض چھُ علی ابن ابی طالب علیہ السلام، بیٚیہِ فاطمۃ الزہرا صلوات اللہ علیہا، بیٚیہِ حسن حسین علیہم السلام۔ ییٚمہِ ساتہٕ یہِ عرض آو کرنہٕ، تِم ہا چھِو یِم اصحاب کسا۔ تَمہِ پتہٕ فرمو رسول خدا صلی اللہ علیہ وآلہ وسلم، فاحفظوا حق قربا، یِمن کٔرِو حفاظت۔ ولا تؤذونی، یِمن واتنٲیِو کانٛہہ کُنہِ اَندٕ نۄقصان، نۄقصان واتنٲیِو یِمن۔ تِکیٛازِ رسول خدا صلی اللہ علیہ وآلہ وسلم چھُ فرماوان، ان اللہ خلق انبیاء من اشجاع شتی۔ پروردگارن کٔرۍ پٲدٕ انبیاء من اشجار شتی، یعنی کہِ مختلف درختو منٛز کٔرۍ تٔمۍ پٲدٕ الانبیاء، الناس، یعنی لُکھ۔ خلقت انا وعلی من شجرة واحدة۔ بہٕ تہٕ بیٚیہِ میون بوے علی ابن ابی طالب علیہ السلام، أسۍ کٔرِن أکسٕے کُلہِ پٮ۪ٹھ پٲدٕ۔ اللهم صل على محمد وآل محمد۔ اَمہِ پتہٕ فرماوان، ییٚلہِ أسۍ کٔرِن أکسٕے کُلہِ پٮ۪ٹھ پٲدٕ، فانا اصلها، بہٕ چھُسو اصلی کُل، اصلی جڑ چھُسو بہٕ، رسول خدا صلی اللہ علیہ وآلہ وسلم۔ وعلی، علی ابن ابی طالب علیہ السلام، فرعها، یہِ چھُ اَمیُک شاخ۔ علی ابن ابی طالب چھِ اَمہِ کُلیُک اکھ لٔنٛڈ اکھ، اکھ شاخ اکھ۔ والحسن والحسین ثمارها۔ ییٚمہِ کُلیُک اصلی جڑ رسول خدا صلی اللہ علیہ وآلہ وسلم چھِ، تَمے کُلیُک علی ابن ابی طالب علیہ السلام اکھ شاخ۔ رسول خدا صلی اللہ علیہ وآلہ وسلم سُنٛد فرمان، والحسن والحسین ثمارها۔ اَمہِ کُلِکۍ یِم پھوٗل تہٕ مٮ۪وٕ چھِو، تِم ہا چھِو حسنین علیہ السلام۔ تَمہِ پتہٕ فرماوان، واشیاعنا اوراقها، یِم أہنٛز پیروی، یِم أہنٛز شیشہِ، یِم یِمن لبیک کران چھِ، یِمن سۭتۍ محبت کران چھِ، تِم ہا چھِ اَمیُک پنہٕ ؤتھٕر، تِم چھِ اَمیُک پنہٕ ؤتھٕر اَمہِ کُلِکۍ۔ فمن ترک بغصن من اغصانها نجا۔ او یُس اَتھ سۭتۍ جُڑِتھ، اَتھ شاخس سۭتۍ گژھِ، یعنی یِم تہِ یِمن منٛز اہل بیتن سۭتۍ یِمن غصن چھِ ونان شاخ، اَتھ لَنہِ سۭتۍ متصل گژھِ، جُڑِتھ گژھِ، نجا، سُہ چھُ کامیاب۔ ومن زاغ، یُس اَمہِ نِش منحرف گژھِ، ہوا، سُہ چھُ برباد۔ ولو أن عبدا عبد الله بين صفا ومروة ألف عام ثم ألف عام۔ یُس یِمن نِش منحرف گژھِ، پتہٕ اگر سُہ 1000 ؤرۍ عبادت تہِ کرِ، حتیٰ کہ ثم ألف عام، تَمہِ پتہٕ روزِ بیٚیہِ أکِس ؤریَس، أکِس ؤری ساسس کرِ عبادت۔ یِتھَے کٔنۍ دۄہراوان ترٛیٚیہِ لٹہِ رسول خدا صلی اللہ علیہ وسلم، حتى يصير كالسهم البالي، ییٖتِس کالس یہِ خۄشِک، یِتھ کٔنۍ اکھ مُشِک چھِ آسان خۄشِک گٔمٕژ، یِتھ کٔنٮ۪تھ گژھِ یہِ۔ اَتھ کُن تشبیہ دِوان۔ تَمہِ پتہٕ فرماوان، ثم لم يدرك محبتنا، مگر سون محبت آسٮ۪س نہٕ کینٛہہ۔ مودت قربیٰ، سانہِ اہل بیت ہُنٛد محبت آسٮ۪س نہٕ کینٛہہ۔ ولایت آسہِ نہٕ قبول کٔرمٕژ کینٛہہ۔ یہِ کٔرتن عمر کِس عمرس 1000 ؤرۍ عبادت، یہِ کٔرتن۔ أكبه الله على منخره في النار۔ أمۍ سُنٛد مقام سُہ چھُ جہنمس منٛز۔ أمۍ سٕنٛدِ خٲطرٕ چھِ جہنم آمُت مقرر کرنہٕ۔ پرٛٮ۪تھ کانٛہہ اِنسان ییٖتِس کالس نہٕ تٔمۍ ولایت قبول آسہِ کٔرمٕژ، ائمہ طاہرین یِم اَسہِ ہدایت کرنہٕ پرٛٮ۪تھ کُنہِ زمانس منٛز سوٗزمٕتۍ چھِ رسول خدا صلی اللہ علیہ وآلہ وسلم بعد نبوت، اگر یِمن بغٲر کانٛہہ انجام عمل دی، تٔمۍ سُنٛد سُہ چھُ خسارس منٛز، تٔمِس ہا چھُنہٕ فٲیدٕ کِہیٖنۍ، سۄ چھِ سٲلِم سۄ ضایع محنت، تٔمۍ سٕنٛز محنت ضایع۔ تِکیٛازِ فرماوان قرآنِ مجیدس منٛز، فاتقوا الله وأطيعون۔ اکھ کھٔژِو پروردگارس، کھوژُن پرہیزگٲری، تقویٰ کٔرِو اختیار، بیٚیہِ کٔرِو میٲنۍ اطاعت۔ یِتھ کٔنۍ قرآنِ مجیدس منٛز فرماوان چھِ پانہٕ کلام اللہ، ٹٲٹھِس نبیَس وَنان مخاطب، أمِس فرمان دپان چھِس، وَن یِمَن، قل إن كنتم، امر کران ٹٲٹھِس نبیَس، قل إن كنتم تحبون الله، اگر ہا تُہۍ محبت پروردگارس سۭتۍ کران چھِو، تیٚلہِ فاتبعوني، تیٚلہِ چھُو تۄہہِ لٲزِم میٲنۍ اطاعت کرٕنۍ۔ تیٚلہِ چھُو تۄہہِ لٲزِم میٲنۍ پیروی کرٕنۍ۔ ییٚلہِ تُہۍ میٲنۍ پیروی کٔرِو، تیٚلے کٔرِو تُہۍ خۄداے سٕنٛز پیروی۔ ییٚلہِ تُہۍ میٲنۍ اطاعت کٔرِو، تیٚلے کٔرِو تُہۍ خۄداے سٕنٛز اطاعت۔ فاتبعوني يحببكم الله۔ بس، ییٚلہِ تُہۍ میٲنۍ پیروی کٔرِو، ییٚلہِ تُہۍ میٲنۍ پیروی، مےٚ سۭتۍ دوستی کٔرِو، محبت کٔرِو، خۄدا تہِ کَریو تۄہہِ سۭتۍ محبت۔ سۭتی فرماوان، ويغفر لكم ذنوبكم۔ بس، اگر اکھ کٲنٛسہِ گۄناہ گژھان چھِ، تٔمِس ہا چھِ پروردگار تِمن گۄناہن درگُزر کران۔ تیٚلے کرٮ۪س درگُزر، ییٚلہِ سُہ اطاعت کرِ اہل بیت علیہم السلامن ہُنٛد۔ والله غفور رحيم، پروردگار چھِ بخشن وول تہٕ رحیٖم تہٕ مہربان۔ یِتھے کٔنۍ فرماوان امام زین العابدین علیہ السلام، ییٚلہِ کانٛہہ کٲنٛسہِ مومِن بٲیِس گۄناہ نظر ترٛایہِ، کۄس نظر ترٛایس؟ محبتٕچ نظر ترٛایس۔ ییٚلہِ محبتٕچ نظر ترٛایس، شفقتٕچ نظر ترٛایس، گویا زن کٔرٕن عبادت، أمِس چھِ عبادت تہٕ ثواب میلان۔ تٔمِس اِنسانس منٛز، ییٚمِس اِنسانس منٛز یِم ژور چیٖز آسن، ییٚمہِ کہِ ذٔریعہٕ أمِس اِنسانس یہِ اسلام کٲمِل گژھان چھِ۔ وقتُک امام، سُہ امام زین العابدین، ییٚمہِ ساتن میدانِ کربلاہس منٛز بیمار کِس حالتس منٛز امام حسین کِس لشکرس سۭتۍ اوس، تٔمۍ سُنٛد کلام، أربع من من كن فيه كمل إسلامه۔ ییٚمِس شخصس منٛز یِم ژور چیٖز آسن، گویا تٔمۍ سُنٛد اسلام چھُ کٲمِل۔ وانمحت ذنوبه، یعنی تٔمۍ سٕنٛدۍ گُناہ یِم چھِ آسان، اگر تٔمِس سرزد آسان گٔمٕتۍ، تِمن چھُس درگُزر گژھان۔ پاک تہٕ منزہ چھِ سپدان، تِمو گُناہو نِش چھِ پاک سپدان۔ پتہٕ ییٚلہِ پروردگارس سۭتۍ میلہِ، کِتھ کٔنۍ میلہِ؟ ولقي ربه، پروردگارس سۭتۍ ییٚمہِ ساتہٕ سُہ متصل گژھِ، یعنی ییٚمہِ دُنیا ییٚمہِ ساتہٕ سُہ نیرِ، وهو عنه راض، تٔمِس آسہِ پروردگار رٲضۍ، تٔمِس شخصس، ییٚمِس منٛز یِم ژور خصوٗصیت آسن۔ بقول اللہ، اکھ، ییٚمہِ ساتہٕ تٔمِس منٛز خدا سُنٛد تقویٰ تہٕ پرہیزگٲری آسہِ، تٔمۍ آسہِ پٲدٕ کوٚرمُت پننِس پانس منٛز یہِ تقویٰ تہٕ گُناہو نِش آسہِ دوٗر روٗدمُت، کٲنٛسہِ آسہِ نہٕ ظُلم کوٚرمُت، بُرٕ کامہِ آسن نہٕ انجام دِژمَژ، بما يجعله على نفسه للناس، پنُن پان کیٛاہ کرِ؟ لُکن خدمت، تِمن تِہنٛدِس توقع بغٲر کرِ پانے، ترٛاوِ پنُن پان تِمن وۄتھوُن۔ دوٚیِم صفت، وصدق لسانه مع الناس، ہمیشہِ آسہِ یہِ شخص پنُن کلام لُکن سۭتۍ پوٚز ونان، حقیٖقتٕچ کتھ آسہِ بیان کران تِمن نِش، تتھ آسہِ نہٕ کانٛہہ یتھ منٛز اَپزٕچ نسبت آسہِ، سۄ آسہِ نہٕ تِمن نِش بیان کران، بلکہِ حقیٖقت آسہِ تِمن تام واتناوان، پوٚز آسہِ تِمن تام واتناوان۔ ترٛیٚیِم، والاستحياء من كل قبيح عند الله، بیٚیہِ آسہِ پرٛٮ۪تھ کُنہِ تِمو بُرایو نِش آسہِ پرہیز کران، یِمن پروردگارن اَسہِ نفی چھُ کوٚرمُت، یِمن نِش پتھ روزُن۔ وعند الناس، چاہے تِم لُکن ہٕنٛدۍ ذٔریعہٕ، چاہے تِم عرفی آسن، چاہے تِم عموٗمی آسن، یِمو بُرٕ صفتو نِش روزِ پتھ، کنٹرول کرِ پننِس پانس منٛز۔ بیٚیہِ وحسن خلقه مع أهله، لُکن سۭتۍ آسہِ یِوان، پننِس اہل و عیالس سۭتۍ آسہِ یِوان، خوش اخلاق سۭتۍ پیش، تہذیٖب سان، طریٖقہٕ سان آسہِ یِوان یہِ پیش پننِس اہل و عیالس سۭتۍ، ہمسایس سۭتۍ، زِٹھٮ۪ن سۭتۍ، لۄکٹٮ۪ن سۭتۍ۔ تِکیٛازِ ییٚمہِ ساتہٕ امام زین العابدین علیہ السلام اوس، تِم تہِ ییٚمہِ ساتہٕ تبلیٖغ ییٚمہِ ساتہٕ تِمو کوٚر، نہ کہِ تِمو کوٚر تلوار سۭتۍ، بلکہِ ییٚمہِ ساتہٕ تٔمۍ ہدایت یَتھ اُمتس کٔر، سۄ کٔر نہٕ تٔمۍ تلوار سۭتۍ، بلکہِ کٔرٕن دعوو سۭتۍ، تِکیازِ قٲد خانہٕ اوس آمُت تھاونہٕ۔ اخلاق سۭتۍ کوٚرُن تبلیٖغ۔ ییٚمہِ ساتہٕ اکھ شخص امام زین العابدین علیہ السلام سٕنٛز خدمت منٛز آو، نازیبا الفاظ کٔرِنۍ استعمال۔ ییٚمہِ ساتہٕ نازیبا الفاظ کٔرِنۍ استعمال، تَمہِ پتہٕ امام زین العابدین ژھۄپہٕ کران، خاموشی کران۔ اَمہِ پتہٕ أمۍ سٕنٛدِس گرس کُن تشریف نِوان، پننٮ۪ن سٲتھین سۭتۍ تُلان۔ ییٚمہِ ساتہٕ سۭتۍ تُلان چھِ، اکھ آیے شریف چھِ بر زبانِ کلام امام زین العابدین علیہ السلام سٕنٛز جٲری سپدان، یُس کلام اللہ قرآنِ مجیدٕچ اکھ آیت، والکاظمین الغیظ والعافین عن الناس واللہ یحب المحسنین۔ پروردگار چھِ تِمن لُکن درگُزر کران، یِم لُکھ اگر تِمن کانٛہہ ستایہِ یا تَمہِ آیہِ یِیَکھ پیش، ییٚمہِ سۭتۍ تِمن غُصہٕ کھسہِ، پتہٕ یہِ غُصہٕ پانسٕے اندر چیٚیہِ، برداشت کرِ، صبر کرِ اتھ پٮ۪ٹھ، اَمہِ شخص چھُ درگُزر کران پروردگار۔ سۭتی فرمان، واللہ یحب المحسنین، پروردگار چھُ نیک لوٗکن پسند کران، محبت کران۔ اَمہِ پتہٕ ییٚمہِ ساتہٕ یہِ أمۍ سٕنٛدِس دروازس منٛز ووت، دخل باب کوٚرنس، آواز دِژنس، أمۍ شخصس گوٚو گُمان، شاید آو مےٚ یہِ بدلہٕ ہیٚنہِ امام زین العابدین علیہ السلام۔ ییٚمہِ ساتہٕ یہِ نٮ۪بر درٛاو، پنُن ساز و سامان کوٚرُن تیار لڑنہٕ خٲطرٕ۔ اَمہِ پتہٕ فرمووُس امام زین العابدین علیہ السلامن، فرمونس، کینٛہہ ٹایم برونٛہہ ییٚلہِ ژٕ مےٚ نِش اوسُکھ، یِم ژےٚ کلام مےٚ برونٛہہ کنہِ پیش کٔرِتھ، ییٚمِچ مےٚ ژےٚ تہمت دِژٕتھ، تِم الفاظ کٔرِکھ استعمال۔ اگر مےٚ منٛز چھِ تِم، بہٕ منٛگہٕ پروردگارس کُن دعا، پروردگارا، تیٚلہِ کرکھ ژٕ مےٚ یِمن نِش بخشش، اَمہِ خٲطرٕ کرکھ طلب۔ اگر نہٕ مےٚ منٛز چھِ، تَمہِ پتہٕ تہِ کرٕ بہٕ دعا پروردگارس کُن، پروردگارا، أمِس کر درگُزر۔ اَمہِ پتہٕ یہِ شخص شرمنٛد گژھان۔ امام علیہ السلام سُنٛد یہِ اخلاق طور طریٖقہٕ ییٚمہِ ساتہٕ وٕچھان چھِ، اَمہِ پتہٕ یہِ قریب یِوان، امام سُنٛد پیشٲنی مُبارکس بوسہٕ دِوان۔ ییٚلہِ بوسہٕ دِوان چھِس، تَمہِ پتہٕ چھِس دَپان، مےٚ منٛز چھِ یہِ خٲمی، بہٕ چھُس سزاوار۔ یِہوٚے امام زین العابدین۔ ییٚمہِ ساتہٕ میدانِ کربلاہس منٛز تمام شہیٖد آیہِ کرنہٕ، اَکہِ اَکہِ آیہِ تمام شہیٖد کرنہٕ۔ اَمہِ پتہٕ امام حسین علیہ السلام اکھ ندا دِوان، ندا دِوان، کانٛہہ چھا سُہ یُس مےٚ مدد کرِ؟ هل من ناصر ينصرنا۔ ییٚمہِ ساتہٕ یہِ آواز واتان چھِ امام سجاد علیہ السلام سٕنٛدِس گوشے مُبارکس تام، ییٚلہِ أمِس تام واتان چھِ یہِ آواز، یہِ چھِ بستر منٛز ڈٔکۍ ڈٔکۍ تھوٚد وۄتھان۔ ہمتہ چھَس نہٕ آسان کینٛہہ۔ ییٚلہِ ڈٔکۍ ڈٔکۍ تھوٚد چھِ وۄتھان، نٮ۪بر چھِ نیران۔ امام حسین علیہ السلام چھِ پننہِ بنتہِ صدا دِوان، اکھ بیٚنہِ دِتۍ، یہِ پھِرناوُن واپس، تِکیازِ یُس یہِ زمان زٔمیٖن چھِ آسان، یہِ چھِنہٕ حُجت خدا باقٕے روزان کِہیٖنۍ۔ امام حسین علیہ السلام ونان بیٚنہِ دِتۍ، اگر یہِ واپس پھِرناوان، نسلِ رسول ہدایتٕچ ژونٛگ گژھِ ژھٮ۪تہٕ۔ امہِ پتن امام سجاد علیہ السلام واپس خیمہ گاہس کُن واپس تشریف نِوان۔ ییٚمہِ ساتن سیدِ شہداء تہِ شہید یِوان کرنہٕ، تمہِ پتہٕ چھِ یِمن اسیٖر کران۔ اسیٖر ییٚمہِ ساتہٕ کران چھِ، دربارِ یزید کوفس منٛز چھِ ابن زیاد سٕنٛدِس، یُس گورنر چھُ آسان یزید سُنٛد، اَتہِ چھِ یِمن تقریباً اسیٖر ہفتس تھاوان۔ اَمہِ پتہٕ چھِ یِمن شام کُن نِوان۔ ییٚمہِ ساتہٕ شام کُن نِوان چھِ، ییٚمہِ ساتہٕ شام کُن نِوان چھُ، شامُک بازار چھُ آسان آمُت سجاونہٕ، رٲوی کران تیار، سجاونہٕ چھُ آسان آمُت، مُزین چھُ آسان آمُت کرنہٕ۔ ییٚمہِ ساتہٕ بازار شامس منٛز واتان چھِ امام سید الساجدین، چھتن پٮ۪ٹھ چھِ آسان زنان لُکھ کھٔتۍمٕتۍ۔ اَمہِ پتہٕ چھِ چھتو پٮ۪ٹھ کنہِ باران کران، توٚت توٚت آب لگاوان، رٲوی بیان کران۔ ییٚمہِ ساتہٕ امام سجاد علیہ السلام اَتھ قٲفلس منٛز اوس برٛونٛہہ برٛونٛہہ، یَتھ أکسٕے ریسمانس منٛز ٲسۍ تمام یِم اسرا آمٕتۍ قید کرنہٕ۔ ییٚمہِ ساتہٕ شام کِس بازارس منٛز ووت، اَتہِ چھتہٕ پٮ۪ٹھ ٲسۍ نعرٕ لگاوان، بیان کران، ترمیناہا النساء علی الرؤوس۔ تِم ٲسۍ سانٮ۪ن کلن پٮ۪ٹھ نار لگاوان۔ ییٚمہِ ساتہٕ نار ٲسۍ لگاوان، اکھ نارا پیوٚو میٲنِس عمامہِ مُبارکس پٮ۪ٹھ۔ ییٚلہِ میٲنِس عمامہِ مُبارکس پٮ۪ٹھ پیوٚو نار، میون عمام ہسا دوٚد۔ ییٚلہِ میون عمام دوٚد، اَمیُک عمامُک تَژر ییٚمہِ ساتہٕ دوٚد، یہِ ووت میٲنِس سر مُبارکس پٮ۪ٹھ۔ امام سجاد علیہ السلام أمِس کران بیان، اکھ رٲوی دان چھِس، میانہِ مولا، ژٕ وَنکھ مےٚ، ژےٚ کُس چھُے باسان بوٚڑ بار اکھ مُصیٖبت یِمو مُصیٖبتو منٛز؟ امام چھِس فرماوان، الشام، الشام۔ کیٛازِ چھِس فرماوان، الشام، الشام؟ تِکیٛازِ تَتہِ نہ اوس کانٛہہ یاور، نہ اوس مددگار۔ یِم اسرا آیہِ شام کِس بازارس منٛز پھِروانہٕ۔ ییٚمہِ ساتہٕ شام کِس بازارس منٛز پھِروانہِ آیہِ، لُکھ ٲسۍ آمٕتۍ، تمام اسرا ٲسۍ آمٕتۍ بُلاونہٕ، تِکیٛازِ شامُک بازار اوس مُزین آمُت کرنہٕ، چھتو پٮ۪ٹھ اوس یِوان نار لگاونہٕ۔ تَمہِ پتہٕ آیہِ ترٛٮ۪ن دۄہن یزید سٕنٛدِس دربار سٕنٛدِس نیٚبرٕ کنہِ کھڑا تھاونہٕ۔ ییٚمہِ ساتہٕ یزید سٕنٛدِس دربارس منٛز نیٚبرٕ کنہِ کھڑا آیہِ تھاونہٕ، تِکیٛازِ یزیدس باسیو وُنہِ چھِ کینٛہہ مُزین کرنَے، توے آیہِ یِم نیٚبرٕ کَنے تھاونہٕ۔ ییٚلہِ اَمہِ پتہٕ اندر آیہِ بُلاونہٕ، ییٚلہِ اَمہِ پتہٕ اندر آیہِ بُلاونہٕ، رٲوی بیان کران، ییٚمہِ ساتہٕ یزید تختس پٮ۪ٹھ بِہِتھ اوس، امام حسینن سر آو تشتہِ پٮ۪ٹھ تھاونہٕ۔ امام حسینن سر ییٚمہِ ساتہٕ تشتہِ پٮ۪ٹھ تھاونہٕ آو، تَمہِ پتہٕ اوس یزید بدکار، سُہ اوس شراب چٮ۪وان، شطرنج اوس گِنٛدان۔ یہِ سرِ مُبارک آو اَتھ تختس تل تھاونہٕ۔ ییٚمہِ ساتہٕ امام حسینن سر تختس تل تھاونہٕ آو، اَمہِ پتہٕ آو یِمن اسراہن برونٛہہ کنہِ یہِ سرِ مُبارک حسین سُنٛد پکناونہٕ۔ ییٚمہِ ساتہٕ پکناونہٕ آو، اَمہِ پتہٕ آو رٲوی بیان کران، أمۍ یزید بدکارن تُل چھیٖر اکھ، أمۍ چھیرِ سۭتۍ اوس سرِ حسین سٕنٛدِس بے حرمتی کران، اتھ اوس بے حرمتی کران۔ اکھ رٲوی بیان کران، یُس بڑو سڑکو منٛز اوس آمُت بُلاونہٕ، سُہ اوس ونان تٔمِس، اے بدکار، یہِ ہا چھُے چانہِ اُمتُک، چانہِ رسول خدا سُنٛد نواسہٕ، ژٕ چھُکھا أمِس بے حرمتی کران؟ مےٚ چھُ بوٗزمُت، اگر مےٚ پننہِ مذہب مطابق أکِس گُرۍ سُنٛد سُہ نال آسان چھِ، اَسہِ حظ چھِ شوقہٕ سان تَتھ زیارت کرنہِ یِوان۔ اَمہِ باوجوٗد ژےٚ حظ چھِ یہِ رسوٗلِ خۄدا سُنٛد نواسہٕ، ژٕ چھُکھا أمِس سۭتۍ بے حرمت کران؟ مےٚ چھُ پانہٕ بوٗزمُت، أمِس اوس رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلم دندانہِ مُبارکت حلقہ مُبارکس بوسہٕ دِوان۔ ییٚمہِ ساتہٕ فرماوان چھُ، اَتھ منٛز چھِ تمام یِم روسا آسان چھِ، یِمن چھِ اثر گژھان، یِم چھِ زار زار کران۔ اَمہِ پتہٕ چھِ امام زین العابدین اَتھ قید خانس منٛز خطبہٕ دِوان۔ خطبہٕ کیٛاہ چھِ دِوان؟ ییٚمہِ ساتہٕ خطبہٕ دِوان چھِ، اجازت چھُس آمُت، تَتہِ چھِ سُہ ممبر کران استعمال کینٛہہ، بلکہِ فرماوان چھِ، مےٚ دِ اجازت، بہٕ تہِ کھسہٕ اَتھ لٔکرِ ہٕنٛدِس یَتھ پھیرِ پٮ۪ٹھ۔ ییٚمہِ ساتہٕ کھسان چھِ، اَمہِ پتہٕ چھِ اَمہِ آیہِ خطبہٕ دِوان۔ ییٚلہِ خطبہٕ دِوان چھِ، یزیدس چھِ باسان شاید گژھِ نوٚو برپا۔ اَمہِ پتہٕ چھِ مُؤذنس اجازت دِوان آذان تہِ۔ ییٚمہِ ساتہٕ مُؤذن آذان دِوان چھِ، اَمہِ پتہٕ چھِ فرماوان، اللہ اکبر۔ امام زین العابدین چھِ فرمان، بے شک اللہ چھُ بُزرگ تہٕ عظیٖم۔ اَمہِ پتہٕ چھِ فرمان، اشہد ان لا الہ الا اللہ۔ ییٚمہِ ساتہٕ ووٚنُن، اشہد ان لا الہ الا اللہ، اَمہِ پتہٕ چھِ امام سجاد علیہ السلام فرماوان، بے شک چھُنہٕ کٕہٕنۍ تہِ خدا، صرف چھِ اکھ اللہ ذوالجلالہ، ییٚمِس بہٕ اقرار کران چھُس، یِم اَمہِ نِش منحرف چھِس، تِمن چھُس۔ اَمہِ پتہٕ چھُس فرمان بیٛاکھ اکھ جملہٕ۔ تَمہِ پتہٕ چھُس فرماوان، اشہد ان محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اَتہِ چھُس فرماوان امام سجاد، اے یزید بدکار، اے یزید بدکار، ژٕ وَن مےٚ گۄڈٕ، اگر رسول خدا صلی اللہ علیہ وآلہ وسلم، یہِ چھا چانہِ اُمت منٛز، میانہِ اُمت منٛز؟ اگر ژٕ دعویٰ کرکھ، یہِ چھِ میانہِ اُمت منٛز، ژٕ چھُکھ اَپُز وَنان۔ تہٕ اَمہِ پتہٕ ییٚمہِ ساتہٕ فرماوان، یہِ چھِ چانہِ اُمت منٛز رسول خدا صلی اللہ علیہ وسلم، تیٚلہِ چھُس فرماوان، اگر یہِ میانہِ اُمت منٛز چھِ، تیٚلہِ کیٛازِ کوٚرُتھ ژےٚ سیدِ شہداء، کیٛازِ کوٚرُتھ ژےٚ شہیٖد؟ ییٚمہِ ساتہٕ یہِ خطبہٕ دِوان چھِ، اَمہِ پتہٕ چھِ مُؤذنس امر کران، یزید پانہٕ فرماوان، مےٚ چھِ نٮ۪مازِ ہٕنٛز ضروٗرت کینٛہہ۔ اَمہِ پتہٕ چھِ فرماوان مُؤذنس، ژےٚ کیٛازِ دِژٕتھ أمِس جان؟ اَمہِ پتہٕ چھِس فرماوان، ژےٚ چھے نا پتہ یہِ؟ فرماوان چھِس، مےٚ چھَنہٕ پتہ یہِ کرِ اَمہِ آیہِ گفتگو۔ اَمہِ پتہٕ چھِ فرماوان، ژےٚ چھے نا پتہ یہِ چھِ ابنِ رسول اللہ صلی اللہ علیہ وآلہ وسلم؟ ییٚمہِ ساتہٕ وَنان چھِ، یہِ چھِ ابنِ رسول اللہ صلی اللہ علیہ وآلہ وسلم، یہِ مُؤذن چھِ فرماوان، لماذا قتل ابنہ؟ تیٚلہِ کیٛاہ اوس مورتھن أمۍ سُنٛد بابہٕ جان؟ سیدِ شہداء کیٛازِ کوٚرتھن شہیٖد؟ ییٚمہِ ساتہٕ اَتہِ شور برپا گژھان چھِ، رٲوی کران بیان، اَمہِ پتہٕ چھِ یِمن یہِ رہٲیی کران مدیٖنہٕ منٛز۔ ییٚمہِ ساتہٕ یہِ رہٲیی کران، حُکم چھُ آمُت دِنہٕ۔ ییٚمہِ ساتہٕ یِم مدیٖنہٕ واتان چھِ، یِمن چھِ اکھ سٲتھی آسان سۭتۍ، ییٚمِس ناو چھُ آسان بشیٖر ابن جلزم۔ مدیٖنس نزدیٖک واتان چھِ، امام زین العابدین چھِ فرماوان أمِس، فرماوان چھِس، ژٕ واتناو مدیٖنہٕ، تور واتناو خبر۔ تَتہِ چھِ تمام جمع گژھان، ییٚمہِ ساتہٕ اَنان چھِ، اَمہِ پتہٕ چھِ رٲوی کران بیان۔ تقریباً چھِ 15 دۄہن چھِنہٕ اَتہِ دانن دُہ گژھان نمودار کِہیٖنۍ، چوٗلہٕ چھِنہٕ دَزان کِہیٖنۍ۔ جناب ام کلثوم، اَمہِ پتہٕ امام سجاد علیہ السلام خطبہٕ دِوان۔ خطبس منٛز تمام واقعہ کربلا بیان کران، اَتہِ چھِ زار زار آسان لُکھ ودان۔ اَمہِ پتہٕ رسول خدا سٕنٛدِس روضس پٮ۪ٹھ گژھان۔ ییٚمہِ ساتہٕ رسول خدا سٕنٛدِس روضس پٮ۪ٹھ گژھان چھِ، اَتہِ چھِ عرض کران، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، أسۍ حظ چھِ وٕنکیٚس منٛدچھان، أسۍ حظ چھِ وٕنکیٚس منٛدچھان یور چٲنِس قبرِ مُبارکس پٮ۪ٹھ یِنہٕ خٲطرٕ۔ منٛدچھان کیٛازِ چھِ؟ اَسہِ اوس چون نواسہٕ سیدِ شہداء، تِکیٛازِ أسۍ ہا گٔیے یور قتلس، اَسہِ آو نہٕ سُہ واپس کِہیٖنۍ۔ سُہ آے بےٚ سان شہیٖد کرنہٕ، ییٚمہِ کہِ وجہ سۭتۍ ییٚمہِ ساتہٕ یہِ واقعہ کربلا بیان آو کرنہٕ، تَمہِ پتہٕ چھِ رسول خدا سٕنٛدِ قبرِ مُبارک زار زار ودان، تھوٚد تھوٚد چھِ ودان وۄتھان، لعنت اللہ علی قوم الظالمین۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ انا اعطیناک الکوثر فصل۔